پٮ۪ن ٹایپ شلوار۔ کیٛاہ چھُ کَرُن؟ پٮ۪ن ٹایپ شلوار۔ اَکھ گوٚو پٮ۪ن ٹایپ چھِ أسۍ کَران، مطلب، ٹایپ چھِ أسۍ، مطلب، سِمپٕل بَناوان۔ تَتھ چھِنہٕ أسۍ، مطلب، یِم زٕ زٕ آنٛچہِ ایٚکسٹرا تھاوان کِہیٖنۍ۔ سُہ چھِ أسۍ سِمپٕل بَناوان۔ تَتھ چھِ أسۍ سایڈَس تھاوان ٹیب، یعنی کہِ، مطلب، یُس أسۍ ماوُل سایڈ، سُہ چھِ أسۍ پانَس کُن تھاوان۔ سِمپٕل پلازو یِتھ پٲٹھۍ چھِ آسان، سایڈَن چھِ آسان ٹیب۔ بیٛاکھ پٮ۪نٛٹ پلازو گوٚو، تَتھ چھِ اَسہِ آسان، مطلب، اَکھ پیٖس چھُ آسان اَسہِ برابر، بیٛاکھ چھُ اَسہِ 2 آنٛچہِ آسان پٮ۪وان تھاوُن ایٚکسٹرا۔ سُے پٮ۪نٛٹ پلازو کَرو أسۍ ییٚتٮ۪تھ کَٹ۔ گۄڈٕنٮ۪تھ کَرو أسۍ دۄن پیٖسَن کَٹِنٛگ۔ کیٛاہ کَرو؟ دۄن پیٖسَن کَٹِنٛگ۔ ہُتھ پٲٹھۍ چھِنہ اَسہِ فور فولڈ پٮ۪وان تھاوُن؟ چھِنہ پٮ۪وان تھاوُن پلازوَس فور فولڈ؟ یہِ کیٛاہ تھوٚو اَسہِ؟ یہِ تھوٚو اَسہِ زٕ۔ یہِ کیٛاہ تھوٚو؟ زٕ۔ زٕ زٕ آنٛچہِ چھِ اَسہِ یَلہٕ ترٛاوٕنۍ، یِم چھِ اَسہِ تھاوٕنۍ اِلاسٹِک خٲطرٕ۔ کیٛاہ چھِ تھاوٕنۍ؟ اِلاسٹِک۔ یِم چھِنہٕ اَسہِ لٮ۪نتھِ منٛز اَنٕنۍ مُجرا کِہیٖنۍ۔ ییٚتٮ۪تھ کَرٕ بہٕ سٹریٹ لاین ڈرا۔ ٹھیٖک چھا؟ وۄنۍ چھِ مےٚ یِم 2 آنٛچہِ ترٛٲوِتھ چھِ مےٚ ترٛاوٕنۍ لٮ۪نٛگٕتھ۔ 2 آنٛچہِ ترٛاوٕ مےٚ یَلہٕ، یِتھ پٲٹھۍ ترٛاوٕ بہٕ لٮ۪نٛگٕتھ۔ لٮ۪نٛگٕتھ چھِ مےٚ 38۔ کوٗتاہ چھُ؟ 38۔ لٮ۪نٛگٕتھ تہِ ترٛاوٕ بہٕ 2 آنٛچہِ ترٛٲوِتھ، 38۔ ییٚمہِ جایہِ کَرٕ بہٕ گۄڈٕ سٹریٹ لاین ڈرا، یُس مےٚ ییٚتٮ۪تھ لٮ۪نٛگٕتھ ترٛوو۔ ییٚمہِ جایہِ تھاوٕ بہٕ 2 آنٛچہِ فولڈِنٛگ خٲطرٕ۔ یِم اَسہِ بۄنہٕ چھِنہ اَسہِ فولڈ گژھان، یِم تھاوٕ بہٕ ییٚمہِ جایہِ 2 آنٛچہِ۔ کوٗتاہ تھاوٕ؟ 2 آنٛچہِ۔ یہِ کَرٕ بہٕ۔ باٹم کوٗتاہ چھُ مےٚ أمِس تھاوُن؟ 7 آنٛچہِ۔ کوٗتاہ چھُ تھاوُن؟ 7 آنٛچہِ۔ 7 آنٛچہِ چھُ مےٚ أمِس تھاوُن باٹم تیار۔ مگر یہِ أڑ أڑ ترٛٲوِتھ چھُ مےٚ تھاوُن 7 آنٛچہِ۔ ٹھیٖک چھا؟ یہِ ہنا گوٚو مےٚ اَتھ ایٚکسٹرا مارجِن۔ ییٚمہِ جایہِ تھاوو أسۍ 10.5، کیٛازِکہِ یہِ چھِنہ زٲوِج۔ ییٚمہِ جایہِ تھاوو أسۍ 10.5۔ یِتھ پٲٹھۍ کوٗتاہ وَسہٕ بہٕ بۄن؟ 14.5۔ کوٗتاہ وَسہٕ؟ 14.5۔ یوٗتاہ مےٚ ییٚمہِ جایہِ ترٛوو، تیوٗتاہ چھُ مےٚ ترٛاوُن ییٚمہِ جایہِ تہِ۔ یِتھ پٲٹھۍ نیرٕ بہٕ 3 آنٛچہِ۔ ٹھیٖک چھا؟ ییٚمہِ جایہِ کَرٕ بہٕ گۄڈٕنٮ۪تھ سٹریٹ لاین ڈرا تھوڑا۔ یہِ تہٕ یہِ کَرَن بہٕ جویِن۔ مےٚ جویِن یہِ۔ وۄنۍ چھُ مےٚ اَمہِ پَتہٕ ترٛاوُن تھاے۔ کیٛاہ چھُ ترٛاوُن؟ تھاے۔ 38 کٔژَن آنٛچَن پٮ۪ٹھ کھَسہٕ بہٕ تھاے؟ 15 آنٛچَن پٮ۪ٹھ۔ کٔژَن کھَسہٕ بہٕ؟ 15 آنٛچَن پٮ۪ٹھ۔ یہِ کَرٕ بہٕ سٹریٹ لاین ڈرا۔ باٹم کوٗتاہ تھوٚو مےٚ أمِس؟ 7 آنٛچہِ۔ تھاے کوٗتاہ تھاوٕ بہٕ أمِس؟ تھاے کوٗتاہ تھاوٕ بہٕ أمِس؟ 9.5۔ کوٗتاہ تھاوٕ؟ 9.5۔ یہِ کَرٕ بہٕ ایل سکیل سۭتۍ یہِ مارکہٕ تہٕ یہِ مارکہٕ جویِن۔ ٹھیٖک چھا؟ ییٚتہِ پٮ۪ٹھ کَرٕ بہٕ اَتھ کروشے یوٗز۔ کیٛاہ کَرٕ؟ کروشے۔ ٹھیٖک چھا؟ وۄنۍ چھِ مےٚ اَتھ کَرٕنۍ کَٹِنٛگ۔ مگر یِم چھِ زٕے پیٖس۔ کیٛاہ چھِ؟ زٕے پیٖس۔ وۄنۍ نِمہٕ بہٕ اَتھ کٔرِتھ کَٹِنٛگ۔ اَمہِ نیٚبٕرۍ نیٚبٕرۍ، مارکہٕ نیٚبٕرۍ نیٚبٕرۍ چھِ اَسہِ نِنۍ کَٹِنٛگ کٔرِتھ۔ مارکَس پٮ۪ٹھ چھِنہٕ اَسہِ کَٹِنٛگ کَرٕنۍ کِہیٖنۍ۔ ییٚتہِ تھاوو أسۍ کَٹ۔ کیٛاہ تھاوو؟ کَٹ۔ کَٹ۔ دۄن پیٖسَن کَٹِنٛگ کَرٕنۍ۔ کیٛاہ چھِ کَرٕنۍ؟ دۄن پیٖسَن کَٹِنٛگ۔ یِم مےٚ یِمَن دۄن پیٖسَن کَٹِنٛگ کٔر، یہِ ترٛاوٕ بہٕ یِمَن برابر اَتھ پٮ۪ٹھ۔ ٹھیٖک چھُنا؟ یورٕ رَٹہٕ بہٕ یہِ پٮ۪ٹھ برابر۔ کیٛاہ رَٹہٕ؟ برابر۔ 2 2 آنٛچہِ مارٕ بہٕ کَٹِنٛگ نٮ۪بر۔ تَلُک پویِنٛٹ چھُنا، ییٚمہِ جایہِ پٮ۪ٹھ تہِ چھُ اَسہِ نیرُن 2 آنٛچہِ نٮ۪بر۔ ییٚمہِ جایہِ تہِ چھُ اَسہِ نیرُن 2 آنٛچہِ نٮ۪بر۔ ٹھیٖک چھُنا؟ سمجھ آوا؟ یَتھ چھِ اَسہِ پٮ۪وان اَکھ پیٖس تھاوُن 2 2 آنٛچہِ ایٚکسٹرا۔ کیٛاہ چھِ پٮ۪وان تھاوُن؟ ایٚکسٹرا۔